وشتہ ژے باغ باغ وش مگر تج باس وک مٹھا گئی کیا مے کی از کرم ژے چے کس کین پھس وتن ایچ کالس یہ نفر ژے چھک دز مے 5000 روپے تو مے کم کیا ژو تے مے باغ چھ اور اسی کھٹن پونسن کھون ژو تے مے روپے شالا چھ چے اوی مے چھ یتھ مز موجود چھ ان لاشن ہمن بوی سالم شپین ان ہیس باغ برابر برابر ژے پٹھ چھن بھروسے ژو چھ واچل چوٹ کیا چھ باغس ژو تے مے گڈا کات ژے لوگ یا باغ تو چھک دبا بوچس دپا یہ وازل چوٹ در باغ کر کھمن بہ کر امس فون ژے لگا امس فون وچھ شازر ما گسس گول درال مار اوکھا گسا پھیل اے ہلو ہاں تو یہ جلدی نا درال سب چھ ونکس یتھ موجود ولی جلدی امس سچ پیان شپین بول کر اصل چھ کر اکہ بہ دمے چھ ہاتھ کھالے بہ چھ بی 5000 چلو شکریہ شکریہ مگر 5500 روپے تھا بہ چھ وہ باغ سخ پسن سو سٹور کیا چھ وازی اکہ آواز آو ایو اکہ اکہ السلام علیکم وعلیکم السلام ارے واڑے چھکاو اصل پر نہ ٹھیک چھکاو اصل پر گڑبڑ چھ ٹھیکے اچھا کرو خدا سب سے اکہ یو چھ ایم سی زمین اسی وچھ یہ کیا بہ چھ دو یو یا یو یو سے میں نشان کیا یو چھ مشہور درال ہاں اد کیا یہ چھ مین ہاکر مشہور یہ چھ مشہور بے شک ہاو یم سے مشہور یہ ہاو کیا مشہور ہاس مین یہ کس اس گول درال مبارک چھ اخبار اس چھ ختم ہائے سلامت یہ گو میں خطر رت ہتا تے کیا مبارک یہ چھ پار یت لیکت اصل چھ لیکت کیا تھا میں چھن گڑ وتھان کیا گول درال مرغزار بیج کر فرار دیکھ کیا ساتھ لگ رہے اخ نس نہ ہو درام تو دور تھان دے اب کیا کو ہاتھ مت کر کہیں میں تائی یہ گول درال دور تھان یور مت کھا چھ چلو چلو ہائے کے موجے رہا سانا یہ کو تا آپتکال آز مارن آس اخرس مے بدنمی شپینس من مے کس کر بدنمی مے ہا گول درالس یس آلریڈی نیٹ تھو گمس مے کیا کر وان تہ تو اس کیا کرو شپین تہ دین نیبر نیر نا اس پارسنا ما گلی گلی نا لوگت انٹرنیٹ اس انٹرنیٹ ان کر نہ کیا یہ کر چے ٹھے گل نجن پلگوم کن تارنا تو اسے چالو تو چالو کو مے باسان کی کر کی سوچ مگر یم شپین من چالو چلی پھل زتری بننا یا چے کیا جے تو مات پہ بوچس بو مات چا بوچس تے من پارس نہ بان ہال پار گئے پاد کو پارس نہ ائے کھو کے ہتو چ چینی مے وش اوت اش شری لنکا کون تار ہا چالو کرینن سوی ترالن کرینی ہا چ کر کر تو اسلام علیکم وعلیکم السلام دوپمے حظ بھائی جان یہ ییت کھان گول درالا بسان اٹھ یور گزر نبر آمد اہن یہ مکانس من بسان ونان کتنا گول درال گول درال اچھا گول درال اہن آ بوزا صاحب جی گھس کت یہ بسان اتی اہن گزار کرائے بسان کت کال گوس امس گئی اخ ریت آمت اور ٹھیک چھ صاحب جی اس وچو اتی اخر گھس کت پھس پکو پکس پکس صاحب جی صاحب جی یہ مکان ہوا مے باسا یہ کہ یہ نظر گا یہ کنمت ٹھیکل مزے چوسا کا ہے صاحب جی ٹھاک پانے آلو چنس آلو ٹھاکر بہان کہیں مے باسان ہے صاحب جی مے باسان امس مجھ باسم قرض دار یہ نن نا آلو گا صاحب جی معافی مے نظر بولا مکانس کیا شیر چلا یہ کیا گا شپین بہت بہ مانا کر گول درالا مے یوتھ چھ بدنام
کیسس ژور حظ چھی ژے ییٚتہِ درٕج پا نیٚٹس پٮ۪ٹھ تہِ چھُکھ ژٕ پوٚز ییٚمۍ تہِ ووٚن نہ حظ سُہ چھُ بدنامٕے ییٚمۍ تہِ پوٚز ووٚن سُہ کھوٚت اخبارن مطلب کیٛاہ پوٚز ییٚمِس بلاے ییٚمہِ ییٚمہِ مرگُزار دیُت أمِس مےٚ دِژے نہٕ أمِس مرگُزار کیٚنٛہہ مےٚ چھُ پوٗرٕ شک کہِ أمۍ ما چھُ پانے وُڑرومُت اتٮ۪تھ کانٛہہ زٔمیٖن اوس ہے کاکد چھِنہ ژےٚ کُم کاکد دِتھ تٔمِس سُے جان ساز ژوٗر اَسہِ کوٚر دُنیاہن یی مےٚ کیاہ غلطی کٔر ژٕ وَن تہٕ مےٚ اکھ کتھ آز پھسیووُکھ ژٕ آز چلی نہٕ آ ژٕ مہٕ بَر ٹٮ۪نشن یِہوے چھا آ ژٕ کَرتھ بہٕ خۄش ژےٚ گژھِ سَتھ پیٖر سُہ ریزِ کھیوٚن ہے بہٕ نہ چھُس نہٕ مانان بابرت حوالہٕ حوالہٕ پَتہٕ تہِ کٔرزِ نہٕ غلطی کیٚنٛہہ بہٕ واتناوا مےٚ چھے تَپٲرۍ سُفٲرِش اچھا خبر کوٚت واتناوا چلو ٹھیٖک آ مےٚ سۭتۍ نہٕ گُلہٕ درٛالَس سۭتۍ مےٚ آز باہ پھٕٹ گونٛس زیچھ وُزن کاس مےٚ تِم 2014 منٛز پَتہٕ گوٚو پَتہٕ بَنیو سا بہٕ ژھۄٹھ وۄنۍ تہٕ مےٚ أمِس اوس یَتھ سُے دیُن یَتھ منٛز اکھ مَرد اوس بِچار دَفنٲیِتھ ژٕ وَن سا مےٚ پاسہِ خۄدا اگر ژٕ آسکھ درٛال ژٕ کیٛاہ کَرکھ بہٕ کیٛاہ کَرٕ یی ہسا یہِ بہٕ چھُس کَران آے سٲلِم چھا یی کَران سٲلِم بہ خۄدا یی تیٚلہِ کِتھ کٔنۍ کھسان درٛال وَن تہٕ مےٚ اکھ کَتھ وَن مالا والا چھِ ٲش کَرناوَتھ چَکہٕ مَتھَے اَنِمو مٔتھِتھ ڈٮ۪کَس کار چھُے سٲلِم حوالہٕ مۄکلاو گُلدرٛال ہے یہِ گوٚو پانَے کَرٕنۍ یِمنٕے کٔرزِ ییٚتہِ بیوٲری مےٚ باسان حوالات بَرَکھ ژٕ یِمَے ہے ژٕ بات حظ مےٚ سۭتۍ مگر اَتھ گوٚژھ نہ آسُن یہِ یہِ چھِ ژٕ حظ مےٚ تانۍ چَکہِ وَرُک 5000 تَل سا ہاے خۄداے مےٚ ژٕ رَٹ چَک واپسٕے کیٛازِ سٹیٹ بٮ۪نٛکٕچ چَک چھے ژٕ حظ چھُکھ ٹھگ باز مےٚ نہ رَٹنی ژےٚ چھا کیس مۄکلاوُن کِنہٕ حوالات گژھکھ مۄکلاوُن مگر ژےٚ کیٛاہ گژھی چَک نا ژٕ حظ چھُکھ ٹھگ باز ژےٚ کُم کُم مرگُزار گُلدرٛال گوٚوا وٕنۍ خٲلی گُلدرٛالَس چھُ تَمام مرگُزار چھُ رۄپیہِ چَنٛدٕ یوٗرۍ کَتھ چھِ گٔنٛز یہِ ہسا گژھِ اَتھ منٛز چھِ 2000 زیادٕ بابرت حوالات حوالات بَرَن بَس یہِ چھُ تھوٚمُت یاد حوالات بٔرہَم کَر شُکُر یار وٕ چھِ سَہلٕے مگر کیسَس دِژَن برونٛہہ پَکنہٕ یِم اَنٛدر ٲسۍ ییٚتہِ ہے مہ ہے ٹٮ۪نشَن وۄنۍ یِنَے نہ یِم اورٕ کیٛاہ کۄس جماعت ٹٮ۪نشَن ہیٚلو ہے سَنتیرا تۄہہِ یِم نَفَر ترٛاوَکھ یوٗرۍ یِمَن یہِ مرگُزار اوس ہاے کُنمُت آ سوزُکھ خانٛدار صٲب وَن سا ییٚلہِ بہٕ ژےٚ اوٚتام رٔٹِتھ اوٚنتھَس تِلہٕ پَمپَس نِش اوس زٔمیٖنَس ڈۄڈ کَنال باغ پھۄلان اوس کیٛازِ نظر چھےٚ تَتھ پٮ۪ٹھ سُہ ہٮ۪مہٕ ہن بہٕ مرگُزارٕچ بٲش کَر ہسا سُہ ہسا ہٮ۪مہٕ ہن بہٕ وٕ کیٛاہ ہے سُہ آسہِ خبر کٔمِس غریٖب سُنٛد بِچار کیٛاہ چھُ اچھا وَن تہٕ مےٚ خانَس نِش چھُ بِلڈِنٛگ اَکھ اَصٕل اچھا اَتہِ حظ چھِ پٕلسہٕ وٲلۍ بِہِتھ یِم ہا بَرنٲے کوٗرۍ پُلیٖس اَتہِ یہِ حظ چھِ پُلیٖس کالنی تیٚلہِ وَن تِم دۄدٕ کَوا ما چھُو کانٛہہ گَرِ یہِ کیٛاہ گُپن گام چھا مےٚ ہسا دوٚپ پُلیٖس سٹیشن چھِ مےٚ دوٚپ درٛالہٕ کٕم ہیٚچھنہٕ بہٕ بیٚیہِ پَکناو اَسلام علیکُم صاحب جی آ بِہِو بِہِو وَن سا کیٛاہ دٔلیٖلا بوز حظ صاحب جی یہِ حظ چھُ اکھ نمبر ژوٗر ٹھیٖک أمۍ کیٛاہ چھُ یہِ چھُنہٕ درٛال وال کیٚنٛہہ یہِ چھُ ژوٗر حظ ٹھیٖک بوز حظ مےٚ حظ اوس کورِ خانٛدر زٔمیٖن اکھ کنال 3.5 مَلرٕ کٕنیمَس دوٚپُن 3.5 مَلرٕ چھِنہٕ مُجرا یِوان کِہیٖنۍ یِم چھِ گژھان فیٖتَس منٛز اورٕ یور تہٕ رۄپیَس 7 لَچھ گٔے لفظ حظ تہٕ 2 لَچھ حظ دِتِن دوٚپُن 5 لَچھ چھِ مے نِش تَتہِ پٮ۪ٹھ وٕنیُک تانۍ آز روٚتُم حظ سُہ تہِ چانہِ تٲریٖخ مےٚ سا چھا غلطی ہا کانٛہہ یہِ گوٚو تحریٖر چھا آمُت دوٗنیا کیٛاہ چھِ ژےٚ وَنان محمد تحریٖر آسہا گۄڈَے لیکھنہِ اگر زٔمیٖن درٛاو 2 لَچھ اَمہِ ساتہٕ دِتۍ وٕنۍ نَقٕد اگر پٮ۪ن اگر نہٕ درٛاو پٮ۪نَلٹی 3.5 لَچھ مۄکلٲیِن لیٚکھِتھ ہَے چھُس اَدٕ دَپَس انگوٗٹھ چھُس نا اَدٕ چھِ گۄلہٕ گۄلٕنۍ داجی تَمام حظ ژےٚ کوٚرمُت آ یہِ حظ چھُ مے کوٚرمُت تیٚلہِ کیٛاہ ہے سیوٚد چھِ ہَتاے ژےٚ چھی تیٚلہِ چھِ حظ مےٚ 3.5 لَچھ بَرٕنۍ اَہن مۄکلاو باقٕے یہِ کیٛاہ 3.5 لَچھ 7 لَچھ ژےٚ چھی سوٗد کھَسان بابرَت حوالات ژےٚ دَسخت چھی کوٚرمُت ہے بہٕ حظ نیر صاحب جی مۄکلا گۄڈٕ مۄکلا ژےٚ اوٚنگوٗٹھ چھُے کوٚرمُت ییٚکیٛاہ یہِ کیٛاہ چھُ ہے یہِ حظ چھُ گوٚمُت ییٚمہِ وِزِ الگٲمُت مےٚ نہ حظ کوٚرمُتُے یَتھے سیوٚد چھِ لیٚکھِتھ اگر نہٕ زٔمیٖن درٛاو بہٕ دِمہٕ پٮ۪نَلٹی زٔمیٖن بدلہٕ بہٕ دِمہٕ پَتہٕ کٲنٛڈِ زٔمیٖن ییٚکیٛاہ فاروق لَچہِ نِش غلط چھا کیٚنٛہہ مےٚ نہ حظ کوٚرمُتُے بہٕ حظ نیرَے بہٕ حظ چلے صاحب جی مےٚ نہ حظ چھُے نہٕ کوٚرمُتُے بہٕ ہسا چھُس وٕچھو درٛال چھُس بہٕ ہے گوٚکھا خۄش آ شُکُر اَسلام علیکُم ہے اللہ بیٚہہ وَنو کیٛاہ اوسُے ژےٚ یِم گُلدرٛالَن ہے بہٕ کیٛاہ حظ وَنَے ژےٚ غریٖب غُربات ٲسِتھ 3.5 لَچھ ٲسِم کٔرمٕتۍ جمع اچھا فٕلَڈ وٲلۍ یِتھُے پیٚیِم تِتھُے پیوٚو مےٚ درٛال مرگُزار پُشرو نہٕ مَرد اوس تَتھ منٛز بٔیِتھ
مرگزار مرگزار ہسا دیتنم زمینس پانس مر دیتن سُہ اوسمت مرگزار ژےٚ ٲے نہ اتہِ مرگزار توتہِ چھُ شُکر خۄدایس کُن مردٕ آیہِ نہٕ ؤتھِتھ مےٚ تھاوان ژٕ وَنتہٕ مےٚ گاش اوسُے نہ ژےٚ مرگزارٕے چھِ اتہِ ہے تہِ وَن حظ أمۍ سٕے غریٖبس حظ بیٚیہِ حظ اوسُس دَپان ژےٚ کَرے بہٕ غریٖب قدر وَن ہا یہِ کیٛاہ وَنان ہا یہِ اوسُکھ ژھُنمُت کالنی منٛز کٔڑِتھ ٹھیٖک مُنسِپلٹی والیو مےٚ نِش آو مےٚ دِتۍ 3 لَچھَن زٔمیٖن بہٕ ژھٕنہٕ آز ترٛٹھ مےٚ ہومَس زٔمیٖن دۄہلہِ اَسہِ حظ زوٚل تہِ کھوٚنَس أمِس ما آسہِ کٲنٛسہِ ہُنٛد مَردٕ موٚمُت نَتہٕ ما آسن سُہ آسن بروٚن تَتٮ۪تھ پانَس تَتٮ۪تھ کَتہِ اوس مرگُزار ژٕ حظ میون سَمجان کِنہٕ آیو پاگلا مَردٕ اَکھ حظ اوس تَتھ منٛز مےٚ حظ باسے یا تَمہِ ساتہٕ یہِ چھِ قبر ہِش مےٚ دوٚپ نِبہِ وَل سُہ ما چھُے ژے پھومُت خلق بَناوان قبرِستانَن پٮ۪ٹھ جایہِ کیس اَکھ چھُ یہِ دَرٕج تۄہہِ چھُو تَتہِ نَفر اَکھ گٲو ہے نہ حظ بہٕ حظ لَگے بَلاے بہٕ نہٕ زانَے یِم قٕصے سُہ ما چھُے ژے مور ہے نہ حظ مےٚ کیٛاہ حظ کوٚر مےٚ باسان سُہ چھُے ژے نہ حظ بہٕ حظ نیرٕ ہے مےٚ چھُ شک گژھان ہے بہٕ نہ زاننٕے نہٕ یہِ بہٕ زاننٕے مےٚ گژھان ژےٚ منٛز شک یہِ حظ زاننٕے نہٕ بہٕ ترٛاوٕ حظ یَلہٕ ژٕ لَگَکھ مےٚ واریاہ اصٕل ضوٚرَتھ مۄکلیوا بیٛاکھ تُہۍ چھُنہٕ تہِ پَکناوان کھووٕرۍ تہِ اَسلامُ علیکُم وعلیکُم السلام وَنو گُلدرالَن کیٛاہ اوس نَے ژےٚ کوٚرمُت مےٚ ؤنِو حظ تُہۍ سَبزی گۄڈٕ یِم زٕ اوٚتانۍ زَنہِ اَندَر تِم کیٛازِ حظ ٲسۍ وَدا وَدا نیران تِمو اوس ییٚمِس شریٖف نَفرَس غلط اِلزام لَگومُت تِمَن کٔر اَسہِ کینِنٛگ ییٚتی تَوَے درٛٲے تِم وَدا وَدا وَن ژےٚ کیٛاہ اوس نہٕ أمۍ کوٚرمُت ہے مےٚ حظ گٔے غلطی معٲفی حظ مےٚ حظ زاننٕے نہٕ یہِ کیٛاہ تیٚلہِ کیٛاہ چھُ یہِ لیوٚکھمُت یَتھ پٮ۪ٹھ کُس حظ یہِ حظ چھُنہٕ میون نہ مےٚ حظ چھِنہٕ پَیی مےٚ کَر لیوٚکھ بہٕ حظ چھُس معٲفی منٛگان مےٚ حظ گٔے غلطی بہٕ حظ نیرٕ مہربٲنی اَسہِ چھِ وَنان درٛال ژٕ گژھکھ مےٚ لَسُن یِتھ کٔنۍ بونہِ چھِنہ پَنہٕ ؤتھرَن لَگان ژھٹھ یِتھَے کٔنۍ لاگنا بہٕ رۄپیَن ژھٹھ چٲنِتھ صُبحَس 10 بَجے ییٖزِ 17 کَٹھ تہٕ 3 دان تھاو بہٕ چٲنِس مگر مےٚ ٲسی بیٛاکھ نَفر سۭتۍ اَدٕ ژٕ اَنو پُلیٖس ڈِپاٹمٮ۪نٛٹ چلو ٹھیٖک چھُ نیر رۄبَس شُکُر یہِ گوٚو درٛالَن آز وٕچھنووُ گُلدرال تہِ یہِ پُلیٖس سٕٹیشَن ہا بٕنِو ہسا تَمہِ ساتہٕ پُلیٖس سٕٹیشَنَس ییٚلہِ مےٚ 3 نَفر مٲرۍ تھٲیِم بانٛچہٕ کُلِس تَل تَمہِ ساتہٕ آو نہٕ مےٚ کانٛہہ کیس لیکھنہٕ آز اوسُم یہِ ژھوٚٹ کاکھ پَکناوان بیٛاکھ سُہ بیٛاکھ بَلاے مےٚ ہسا کھیٚیَس 2 لَچھ مےٚ کیٛاہ خطا کوٚر گۄڈٕ پیٚیِم عقل دیُتمَس مرگُزار أمِس بَنہِ ہے نہ گۄڈٕ یہِ مَردٕ اَکھ تہِ وۄنۍ گَرے ژاوُن اچھا یہِ ہیٚکہِ ہے توتہِ مگر مےٚ کیٛاہ چھِ آسان گُلدرالَس اوس بَچُن بہٕ بَچاوُس اَچھا وَنان یَتھ پُلیٖس سٕٹیشنَس مےٚ پَنُن یار آسہِ ہے کیٛازِکہِ أمۍ یارَن چھِ مےٚ سۭتۍ کھیوٚمُت وُمرِ سوٚت ییٚلہِ اَسہِ لۄکچار اوس کوٚڑمُت یِکوَٹ اَکھ اَکھ سوٚت منٛجوول ٲسۍ أسۍ کھٮ۪وان وۄنۍ بَنیٛاو یہِ پٕلسہٕ وول بہٕ بَنیٛاوُس گُلدرال مگر یادٕے چھُس بیوٗٹھمُت وۄنۍ اگر اَتہِ ایٖماندار پٕلسہٕ وول آسہِ ہے شونٛٹھ گٔیے تَباہ کیٛازِکہِ آز لوٚگ مےٚ یہِ ضوٚرَتھ یہِ پٕلسہٕ وول اَچھا بیٛاکھ وۄنۍ چھےٚ مےٚ پَتہ فون کَتہِ چھِ وۄنۍ کَرٕ ہا بہٕ ہُمِس بیٚکِس بَلاے فون أمِس قسمہٕ وٲلِس گۄڈٕ کَتھ چھِ مےٚ یہِ قسمہٕ وول تہِ 5 ساس تہِ بَچاوَکھ بہٕ مےٚ باسان بہٕ تھاوَن وۄنۍ نیٚچوٗ وٲلۍ سُہ بوٚڑ گوٚو نہ مگر قسمَن منٛز چھِ سُہ مٲہِر حال تُلَن بہٕ یہِ 2-3 ؤرۍ یَن پَتہٕ اگر خشی تہِ ژھٕنَس کٔرِتھ سَہل چھِ پَتہٕ کَرٕ نہٕ بہٕ یہِ قتلٕے پانَے مگر گُلدرال درٛاوَس با عزت ژٕ کوٚت گوپور ژٕ اوسُکھ یوٚکُن بہٕ زانَن یہِ چایتان یہِ چھُ مےٚ چایتان زَن وٕچھمُت ژٕ ما چھُ گُلدرال یہِ حظ چھُ گُلدرال ژٕ حظ چھُکھ اخبارَس کھوٚتمُت مُبارک حظ چھُ اخبارَس کھوٚتُس اچھا مَنٛدچھان تہِ چھُکھ نہٕ بیٚیہِ بہٕ زانَن یہِ چایتان یہِ چھُ مےٚ چایتان زَن وٕچھمُت پاگلَس کِنہ پاگلا Yeah, my God.